السلام علیکم ڈِیَر کِڈٕس۔ اَسہِ مۄکلو یہِ ٹاپِک لِٹل گٔرل، تہٕ یَتھ منٛز ٲسۍ کینٛہہ نِو وٲڈٕس، کینٛہہ ڈِفکَلٹ وٲڈٕس، یِہٕنٛز میٖنِنٛگ تۄہہِ بہٕ ایٚکٕسپٕلین کَرٕ۔ گۄڈٕنیُک وٲڈ اَتھ منٛز، یَتھ سٹوری منٛز، یُس یہِ the little girl چھِ، فِگر۔ فِگر چھِ أسۍ وَنان کَتھ؟ The shape of a human body. کٲنٛسہِ اِنسان سٕنٛز شیپ، تَتھ چھِ وَنان أسۍ فِگر، یعنی کہِ تصویٖر کٲنٛسہِ ہٕنٛز، فِگر یا شیپ وَنوس أسۍ۔ Yawn, to open the mouth involuntarily when feeling sleepy or bored. تُہۍ چھِو وٕچھان، ییٚلہِ تۄہہِ کُنہِ ساتہٕ کلاسَس منٛز زیادٕ لینٛگتھی ٹاپِک چھِ آسان، یعنی کہِ بوٚڑ ٹاپِک یا زیادٕ کوسچن کرناوان چھِ ٹیٖچر تۄہہِ، تُہۍ چھِو پَتہٕ بور ہی گژھان، تۄہہِ چھُ سُہ نِندٕر ہِش کھسان، یا گرَس منٛز تہِ کُنہِ ساتہٕ ہٮ۪کان اِنسانَس نِندٕر ہِش باسان، تہٕ تَتھ چھِ وَنان أسۍ یانِنٛگ، یان، YAWN۔ بیٛاکھ لفظ چھِ اَسہِ ییٚتنَس کیجوَل۔ کیجوَل گوٚو not attaching any importance to، یعنی کہِ تیٖژاہ اِمپاٹَنٕس نہٕ کینٛہہ۔ کانٛہہ وَنان کُنہِ ساتہٕ کیجوَلی ووٚنمَس مےٚ، مطلب تیٖژاہ اِمپاٹَنٛٹ یا تیوٗتاہ اوس نہٕ مےٚ اَتھ پٮ۪ٹھ یہِ کینٛہہ، یوٗں ہی بہٕ وَنو، یوٗں ہی یَتھ أسۍ وَنو۔ سپیکٹیکلٕز چھِو تُہۍ وٕچھان، گِلاسِز، یِم کٲنٛسہِ عٲنَکھ چھِ آسان لَگٲیِتھ، تِمَن چھِ وَنان أسۍ spectacles. Instant, exact moment of time. Instant گوٚو أتی، أتھۍ اَثناہَس منٛز، exact moment of time. Terrifying, terrifying گوٚو کازِنٛگ فِیَر، کُنہِ چیٖزٕ سۭتۍ ییٚتنَس أسۍ باسان چھِ ڈَر ہیوٗ، تَتھ چھِ وَنان أسۍ terrifying. Snoring, breathing noisily while sleeping. سُنور گوٚو یعنی کہِ کھرٛانٛٹے مارنا، کھرٛۄکھ کَرُن، تٔتھۍ چھِ وَنان أسۍ سُنورِنٛگ، برٛیٖدِنٛگ نویزلی، شورٕ سان سُہ شِنٛگِتھ ہیوٗ باسُن، کھرٛۄکھ کَڑُن۔ بیٛاکھ چھِ اَسہِ یَتھ منٛز جینٹ۔ جینٹ گوٚو یُس سایزَس منٛز بوٚڑ آسہِ، ویری گرٛیٹ سایز، یا یَتھ سٹرٛنٛگٕتھ زیادٕ آسہِ، تَتھ کیٛاہ چھِ وَنان أسۍ؟ Giant. Sew, to make stitches in clothes. Sewing چھِ وَنان أسۍ پَلو سُونَس یا کُنہِ پَلوَس ٹیپ دِنۍ نیٖڈلہِ سۭتۍ یا پَنہٕ سۭتۍ، تَتھ چھِ وَنان أسۍ sew. Hue and cry, hue and cry چھِ أسۍ عام کَران اِستعمال لاوُڈ نویِز، واریاہ شور شرابہ ییٚتہِ آسہِ، تَتھ چھِ وَنان أسۍ hue and cry. Nightmare, frightening dream. Night مِیَر گوٚو یُس سُہ ڈراونٕے خواب آسان چھِ، تَتھ چھِ وَنان أسۍ frightening dream. Once for all, کُنہِ ساتہٕ وَنان یہِ ٲس بٔڑ مےٚ یہِ خۄدا رٔچھِن، یہِ ہسا ٲس کانٛہہ کٲم یا ٲس کانٛہہ پریشٲنی، تَتھ چھِ وَنان وَنٕس فار آل کوٚر مےٚ یہِ sort out. Once for all گوٚو for ever, for ever. Snuggle, snuggle چھِ وَنان أسۍ get close to somebody for warmth or affection. Snuggle, snuggle گوٚو کٲنٛسہِ ہِنٛدِ خٲطرٕ بَڑٕ یہِ ایٚفیکشَن آسُن۔ کیٛاہ؟ ایٚفیکشَن، ڈیٖپ لَو، تَتھ وَنان چھِ أسۍ سٕنَگٕل۔ تہٕ بیٛاکھ وٲڈ چھِ اَسہِ ییٚتنَس برٛنک، BRINK۔ اَکھ گٔے برٛک، یَتھ چھِ پَرُن brink. The extreme edge, edge, the extreme edge، لاسٹُک کوٗن، لاسٹُک ایٚج یُس آسہِ، تَتھ چھِ وَنان أسۍ برٛنک۔ دوٚپ، یہِ ٲس لِٹل گٔرل، یِم ٲسۍ کینٛہہ وٲڈٕس یَتھ منٛز، تہٕ یۄس یہِ لِٹل گٔرل چھِ، یہِ چھِ لیٖچھمٕژ کیتھراین مینسفیٖلڈ، کیتھراین مینسفیٖلڈ۔ تہٕ اِنشاء اللہ رحمان صُبحَس کَرو أسۍ ییٚمِکۍ کوسچنٕز۔ السلام علیکم۔